دُنیاہَس منٛز چھا کانٛہہ اِنسان یُس زَن نفرت آسہِ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ؟ سُہ مۄکلیو۔ مُسلمانَن ہٕنٛز کَتھ چھُس بہٕ کَران۔ تٔمۍ سُنٛد ایٖمان گوٚو ضایع۔ تٔمِس کَرِ نہٕ کِہیٖنۍ رۄب اَکھ مانُن، سُہ لَگہِ نہٕ کُنے تٔمِس۔ سُہ لَگہِ نہٕ تٔمِس کُنے۔ سُہ مۄکلیو، ایٖمان نِش گوٚو سُہ خٲرج۔ گوٚو یہِ دعویٰ ہیٚکہِ نہٕ کٔرِتھ نہ کٕہٕنۍ۔ مُسلمان ہیٚکہِ نہٕ یہِ دعویٰ کٔرِتھ کینٛہہ۔ گوٚو مگر تیٚلہِ کیٛازِ چھُ رۄب کٔرِنۍ رحم اَسہِ منٛز مُنافِقت؟ اَکٮ۪ن چھِ دعویٰ کران، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم، مگر بیٚیہِ طرفہٕ چھِ أسۍ تٔمۍ سٕنٛدنٕے، تِہنٛدنٕے یارن بُرٕ بل ونان۔ اَسہِ کِتھ پٲٹھۍ چھُ ایٖمان گوارا گژھان؟ اَسہِ کِتھ پٲٹھۍ چھُ ایٖمان اجازت دِوان کہِ أسۍ چھِ تٔمۍ سٕنٛدٮ۪ن صحابہ کرامن، تٔمۍ سٕنٛدٮ۪ن صحبت دار یارن ہٕنٛز مُخالفت کران؟ یہِ کِتھ پٲٹھۍ چھُ اَسہِ برداشت گژھان؟ اَسہِ کیٛازِ نہٕ اَمہِ ساتہٕ قرآن حکیٖمُک یہِ قانوٗن یاد روزان، "تلک أمة قد خلت لها ما كسبت ولكم ما كسبتم ولا تسألون عما كانوا يعملون"؟ یہِ کیٛازِ اَسہِ مٔشتھٕے گژھان؟ ہے، سۄ ٲس اکھ اُمت، اکھ جماعت، تِم گُزرے۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ، یہِ چھُ تمامن ہٕنٛدِ خٲطرٕ یُس ییٚمہِ دُنیا درٛاو۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ۔ اور یہِ کینٛژھا تُہۍ چھِو کران، تہِ چھُ تُہنٛدے خٲطرٕ۔ مگر رۄب فرمان، "ولا تسألون عما كانوا يعملون"۔ یی نہٕ تۄہہِ پرٛژھنہٕ تِہنٛدٮ۪ن اعمالن مُتعلق۔ تیٚلہِ کیٛازِ چھے ژےٚ تِہنٛزن عملن ہٕنٛز فِکر؟ ہے، تِمو کوٚرُے ہُہ تہٕ تِمو کوٚرُے یہِ۔ اہن سا، پننِس ایٖمانس دِژاے تھا زانٛہہ نظر؟ پننِس پانس کریاو تھا زانٛہہ محاسبہٕ؟ ژٕ چھُکھ تِمن پٮ۪ٹھ انگشت نمٲیی کران، یِمن زن رۄبن دِژ گارنٹی، یِمن زن رۄبن ووٚن قرآنِ حکیٖمس اندر، "یا ایھا الذین آمنوا"، اے ایٖمان انن والے۔ امیُک مصداق چھُ گۄڈٕنیتھ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ یُتُے یوت نہٕ کینٛہہ، اگر گٔنٛزراوو تیٚلہِ مۄکلہِ سورُے وقت۔